مصیبت۔ رحمت للعالمین کِہیٖنۍ۔ یہِ چھُ میانہِ جگرُک حصہٕ۔ أسۍ کروس آیتس آلو آتا۔ اگر تُہنٛدِس روضس پٮ۪ٹھ نظر کرو، مگر بیٚیہِ پتہٕ وٕچھون پیجس۔